چھُو تعلیٖم یۄس کمہِ آیہِ محبوب رب العالمیٖنن۔ دوٚپُن، میانیو اُمتیو، مثل الجلیس الصالح، مثل الجلیس الصالح والسوء۔ دوٚپُن، میانیو اُمتیو، او میانیو تابعدارو، او میانیو غلامو، وۄنۍ بوٗزِو، وۄنۍ بوٗزِو، نبی پاک علیہ السلامو دِژ مثال۔ دوٚپُکھ، وَلہٕ بہٕ وَنو وۄنۍ، وَلہٕ بہٕ وَنو وۄنۍ بُرٕ یارٕ سٕنٛز صحبت کِژھ چھِ آسان۔ وَلہٕ بہٕ وَنو وۄنۍ مالدارن ہٕنٛدِ صحبتس منٛز بیٚہنہٕ سۭتۍ کیٛاہ میلہِ۔ مالدار آسُن گٔیے کتھا، مگر میانیو عزیزو، اگر مالدار ٲسِتھ تہِ دُنیا دارٕے اوس، صرف مالٕے یوت اوسُن حٲصِل کوٚرمُت، صرف دُنیاہٕچ شہرتٕے یوت ٲسٕن حٲصِل کٔرمٕژ، نبی پاک علیہ السلام فرماوان، بوٗزِو تیٚلہِ مثل الجلیس الصالح والسوء۔ تیٚلہِ بوٗزِو، تیٚلہِ بوٗزِو، بُرٕ أمِس یارٕ سٕنٛز صحبت کیٛاہ چھو؟ یہِ کیٛازِ آسہِ نہٕ دُنیٲوی چیف منسٹر؟ یہِ کیٛازِ آسہِ نہٕ دُنیٲوی، اللہ اللہ، یہِ کیٛازِ آسہِ نہٕ دُنیٲوی میانیو عزیزو پرائم منسٹر؟ یہِ کیٛازِ آسہِ نہٕ دُنیٲوی IAS، اللہ اللہ، آفیسر؟ یہِ کیٛازِ آسہِ نہٕ دُنیٲوی کمہِ تہِ عہدُک عہدیدار؟ یہِ کیٛازِ آسہِ نہٕ دُنیٲوی طور IPS افسر ترٲوِتھ؟ یہِ کیٛازِ آسہِ نہٕ لیکچرر ترٲوِتھ؟ یہِ کیٛازِ آسہِ نہٕ ڈاکٹر ترٲوِتھ؟ دُنیہکِس بٔڑِس بارٕ کتھ تہِ عہدس پٮ۪ٹھ فٲیِض؟ اللہ تبارک و تعالیٰ فرماوان، اگر أمِس منٛز بُرٲیی ٲس، بولیے، اگر أمِس منٛز بُرٲیی ٲس، فرماوان رب ذوالجلال سُنٛد نبی علیہ السلام، وَلہٕ وۄنۍ بہٕ وَنَے، ییٚلہِ أمِس منٛز بُرٲیی آسہِ، تیٚلہِ وٕچھو یہِ بُرٕ یار، وَلہٕ بہٕ وَنَے، یہِ بُرٕ یار کیُتھ چھُے تیٚلہِ چانہِ باپتھ۔ مثال دِژ نبی پاک علیہ السلام، دوٚپُکھ، مثل الجلیس الصالح والسوء۔ دوٚپُکھ، رٕتِس یار سٕنٛز مثال اور بُرٕ یار سٕنٛز مثال چھو ییٚمہِ آیہِ۔ مےٚ دوٚپ، میانہِ نبی، زُو وَندَے کَمہِ آیہِ؟ فرماوُن، کحامل المسک ونافخ الکیر۔ یِتھ کٔنۍ اکھ عطر کٕنن وول عطار، بیٚیہِ اکھ تٔنٛدٕر زالن وول کاندُر۔ مثال دِمہٕ بہٕ کاندُر۔ تٔنٛدٕر زالن وول، یہِ نار زالن وول، کانٛہہ تہِ بۄٹھ زالن وول۔ لفظ یُس نار زالہِ، بۄٹھ زالہِ۔ اتٮ۪ن چھُنہٕ مُراد، مےٚ دِژ تۄہہِ مثال، بۄٹھ چھُ زیادٕ زالان کُس؟ مثال کاندُر۔ توجہ تھٲیزیو۔ اَمہِ سۭتۍ ما نی کانٛہہ مُراد، نہ سُہ کاندُر، یہِ چھا بد؟ نہیں۔ مےٚ چھِ بَٹھِ ہٕنٛز مثال دِنۍ، یُس تہِ بۄٹھ زالہِ۔ اکھ بۄٹھ زالن وول۔ اصل ناوٕے چھُ سُہ۔ کٲنٛسہِ زایہِ ژُنہِ۔ تُہۍ چھِو مےٚ کُن سٲری؟ لفظ زالن وول۔ أمِس نِش بِہُن تہٕ عطرِ وٲلِس نِش بِہُن۔ یہِ چھِ مثال۔ أمِس نِش بِہُن تہٕ نبی پاک علیہ السلامو دِژ مثال، دوٚپُکھ، اکھ بۄٹھ زالن وول اور بیٛاکھ عطر کٕنن وول۔ مثال چھُ بُرٕ یار سٕنٛز تہٕ رٕتِس یار سٕنٛز تِژھٕے، یِتھ کٔنۍ عطر کٕنن وول تہٕ بیٚیہِ اکھ بۄٹھ زالن وول چھُ۔ تاجدارو فرموو، فحامل المسک، بس میانیو اُمتیو، یُس یہِ عطر کٕنن وول عطار چھُ، اما ان یحذیک۔ نبی پاک علیہ الصلوۃ والسلام فرمو، اگر ژٕ أمِس نِش بیوٗٹھُکھ، یہِ عطر کٕنن وول دی ہدیہِ یہِ عطر، یا تہٕ دی پانے عطر ہدیہِ ژےٚ۔ اللہ اکبر، میانیو عزیزو، میانیو بزرگو، و اما ان تبتاع منہ۔ نبی پاک علیہ السلامو فرمو، اگر نہٕ یہِ دی، یا ہیٚکھ ژٕ ییٚمِس مٔلۍ، یا دی پانے، یا ہیٚس ژٕ۔ اتٮ۪ن ہٮ۪کو نہٕ تی کٔرِتھ۔ عطر کٕنن وٲلِس نِش کیٛاہ کرو؟ یا دی، نتہٕ ہٮ۪موس مٔلۍ۔ نتہٕ بیٚہمو پۄہرا تہٕ نیرو۔ بیٚیہِ کیٛاہ کرو؟ أمِس ہٮ۪کو نہٕ یہِ کٔرِتھ۔ نبی پاک علیہ السلامو فرمو، اما ان یحذیک، یا دی ژےٚ یہِ ہدیہِ اورے یہِ عطر، و اما ان تبتاع منہ، یا ہیٚکھ أمِس یہِ عطر شیٖشہِ پانے مٔلۍ، و اما ان تجد منہ ریحا طیبا، یا ییٖتِس کالس ژٕ أمِس نِش بیٚہکھ، عطر کٕنن وٲلِس عطارس نِش، اگر نہٕ یہِ دی، اگر نہٕ ژٕ ہیٚیَس، ییٖتِس کالس بیٚہکھ، توتہِ یی نہٕ تیٖتِس کالس مُشکِنۍ دار۔ یہِ مثال دِژ تاجدارو، یہِ چھُ رُت یار۔ یا ہیٚچھنایی اورے رٕژر، یا ہیٚچھکھ ژٕ یورے، یا نہٕ ہیٚچھنایی، یا نہٕ ژٕ ہیٚچھکھ۔ توتہِ ییٖتِس کالس بیٚہکھ، گۄناہو نِش کری حفاظت پروردگار۔ ہائے ہائے۔ عزیزانِ محترم، میانیو عزیزو، امی آیہِ فرمو نبی پاک علیہ السلام، ونافخ الکیر، اور یُس یہِ بۄٹھِ زالن وول چھُ، بُرٕ یار سٕنٛز صحبتُک مثال چھُ بۄٹھِ زالن وٲلِس برابر۔ اما ان یحرق ثیابک۔ دوٚپُن، اگر بۄٹھِ زالن وٲلِس نِش گوٚکھ، یا تہٕ نیرِ امہِ بۄٹھِ منٛز تٮ۪مبُر تہٕ پلو دزنے۔ یا نیرِ امہِ بۄٹھِ منٛز، امہِ نارٕ منٛز تٮ۪مبُر تہٕ پلو دزنے۔ و اما ان تجد ریحا خبیثا۔ یا اگر نہٕ یہِ تہِ زالی پلو، پانے تہِ دزنے پلو، توتہِ ییٖتِس کالس بیٚہکھ، تیٖتِس کالس یی بدبو أمِس نِش بیٚہنس۔ ییٚمِس نِش ژٕ بیٚہکھ بۄٹھ زالُن، توتہِ چھُ دُہ یِوان، گۄڈٕ چھُ اوٚش وسان، چھا؟ گۄڈٕ چھُ نارٕ سۭتۍ اِنسانس ژلان اُکُن یُکُن۔ کیٛازِ؟ یا چھُ امہِ بۄٹھِ سۭتۍ ییٖتِس کالس اتٮ۪ن بیوٗٹھ اِنسان، أمِس چھِ بدبو یِوان۔ خوشبو ما یی؟ گۄلاب ما؟ چھُ لٔکٕر دزان۔ اتھ چھِ بدبو یِوان۔ تُہۍ چھا توجہ سارنٕے؟ بہرحال دوستانِ محترم، میانیو عزیزو، میانیو جوانو، رحمت نبی علیہ الصلوۃ والسلام سٕنٛدیو غلامو، امی آیہِ چھِ رٕتِس یار سٕنٛز صحبت اِنسانس ہیٚچھناوان رٕژر، بُرٕ یار سٕنٛز صحبت چھِ اِنسانس بُرٲیی ہیٚچھناوان۔ ییٚلہِ وۄنۍ اللہ تبارک و تعالیٰ ہن اولاد دیُت اِنسانس، او میانیو عزیزو، وقتہٕ کیو مالو، اللہ تبارک و تعالیٰ چھُ ڈیوٹی تہِ تٔمی ساتن دِوان، ییٚلہِ اولاد سٕنٛز نعمت دِژٕے خداین۔ وۄنۍ چھُے ژےٚ ریسپانسِبل بنُن، ذمہٕ دار چھُے بنُن، وۄنۍ چھُے اولاد سٕنٛز تربیت کرن وول استاد بنُن۔ ژےٚ نہ چھُے ہیوٗ عام مول بٔنِتھ اولاد سُنٛد فیوچر ترٛاوُن، اولاد سُنٛد مستقبل ترٛاوُن خسارس منٛز۔ نہ، نہ، أمِس چھُے گۄڈٕنیتھٕے رُت ناو کرُن، امہِ پتن چھے رٕژ تربیت کرٕنۍ أمِس اولادس۔ اللہ اکبر میانیو عزیزو، اتھ رٕتِس تربیتس منٛز چھُ ییٚمیُک تہِ خیال تھاوُن، ییٚمہِ چیٖزُک خیال تہِ تھاوُن میانیو عزیزو۔ اما یہِ میون اولادے پکان، یہِ کٕمن یارن سۭتۍ پکان؟ ژےٚ آسٮ۪تھ پننہِ جایہِ نوٹس کوٚرمُت، اگر چون اولاد، اگر چون بچہِ کٲنٛسہِ تِتھِس بچس سۭتۍ چھُ یاران لاگان، یُس سکوٗلس منٛز چھُ ٹاپر آسان، یہِ چھُ آسان دپان، ییٚمہِ ؤریہِ گوٚژھ نہٕ فلٲنی ٹاپر یُن کینٛہہ، بہٕ گوٚژھُس یارس پننِس گژھُن برونٛہہ۔ کیازِ 99 نہٕ کینٛہہ، 95% انسان چھُ دُنیاہس منٛز، یِم أکِس بیٚیِس وٕچھِتھ چھِ پنٕنۍ زندگی تٔمی آیہِ پکناوان۔ فلٲنی کوٚر یہِ کار، مےٚ باسان بہٕ تہِ کرٕ، بہٕ تہِ گژھٕ آباد۔ فلٲنی اوٚن ییٚمہِ آیہِ چیٖز، تٔمِس درٛاو ٹھیٖک، مےٚ باسان بہٕ تہِ اَنہٕ۔ فلٲنی کوٚر مکانس ییٚمہِ آیہِ رنٛگ، مےٚ باسان بہٕ تہِ کرٕ تٔمی آیہِ۔ 95% انسان چھُ نقال آسان۔ تیٚلہِ پزی ژےٚ نوٹس کرُن پننہِ جایہِ، میانہِ عزیزا، أمِس بچس کٔمۍ سٕنٛز صحبت چھے ژےٚ؟ ژےٚ پزی صُبحن شامن غور و فکر کرٕنۍ۔ أمِس بچس پزی امہِ صحبتُک، اللہ اکبر، خیال کٔرِتھ یہِ وٕچھُن، یہِ بچہِ ما پکان، یہِ بچہِ ما پکان تِمن سۭتۍ۔ اگر نقال کوٚرُن، یہِ ما پکان شرابن سۭتۍ، یہِ چیٚیَم پگاہ شراب۔ یہِ ما پکان گٮ۪ون والٮ۪ن سۭتۍ، یہِ لاگٮ۪م گٮ۪وُن گیٚجُن۔ أمِس منٛز گژھٮ۪م پگاہ یِہوٚے یِہُنٛدُے اثر پٲدٕ، یہِ گژھِ مُتٲثِر یِمنٕے نِش۔ یہِ بچہِ چھا پکان عالمن سۭتۍ؟ تیٚلہِ لبہِ یہِ ہُنر، تیٚلہِ آسہِ مسلہٕ ژور یہِ بیان کرُن۔ بہٕ چھُس اکثر، مےٚ چھُ لڑکہٕ اکھ سۭتۍ آسان۔ بہٕ چھُس اکثر، مطلب، أکِس جایہِ بیٚیِس جایہِ کانٛہہ وَنہِ نا، مولوی صٲب، یہِ بہٕ چھُس دَپان، نہ، یہِ کیٛاہ کِتابَن منٛز چھا کُنہِ جایہِ؟ قرآن حدیث سۭتۍ چھا ثٲبِت؟ یہِ حظ چھُ جہالتٕچ رسمہ اکھ، کانٛہہ تہِ مسلہٕ یِتھَے کٔنۍ۔ ییٚلہِ کانٛہہ وَنہِ، ہے نہ حظ، یِتھ کٔنۍ حظ، یِتھ کٔنۍ حظ، یَتھ نہٕ کُنہِ جایہِ دٔلیٖلٕے آسہِ شریعتَس منٛز۔ مےٚ چھُ عادت، بہٕ دَپان، نہ حظ، یہِ کیٛاہ قرآن سُنت سۭتۍ چھا ثٲبِت؟ نہ حظ، کُنہِ جایہِ چھا ثٲبِت؟ نہ حظ، کُنہِ جایہِ چھُنہٕ ثٲبِت۔ اجماع سۭتۍ چھا، قیاس سۭتۍ چھا؟ نہ حظ، کُنہِ جایہِ نہ حظ۔ ہتہٕ حظ چھِ جہالتٕچ رسم، نہ حظ کِہیٖنۍ۔ یہِ نہ حظ چھُ کُنہِ جایہِ ثٲبتٕے۔ یِتھَے کٔنۍ گوٚو راتھ تہِ کہِ یَوٕ یِتھَے کٔنۍ۔ أمۍ سٕے لڑکس برونٛہہ کَنہِ ووٚن مےٚ کٔمۍ تام یِتھَے کٔنۍ کیٛاہ تام کتھا، مےٚ چھُنہٕ خیالٕے کینٛہہ، أمۍ کیٛاہ وَنیو۔ یہِ ووٚتھُس یورٕ، دوٚپُن، یہِ کیٛاہ کتھا چھُکھ وَنان؟ کیٛاہ کُنہِ جایہِ چھا ثٲبِت؟ تُہۍ چھِو مےٚ کُن سٲری؟ أمِس باسیو گۄڈَے، مطلب، یہِ چھِ یِہوٚے جٲہلان کتھا۔ یہِ ووٚتھُس یورٕ، دوٚپُن، یہِ کیٛاہ کُنہِ جایہِ چھا ثٲبِت؟ یعنی یہِ کتھ تٔر أمِس تہِ فِکرِ یِتھَے کٔنۍ، یَتھ چیٖزس نہٕ دٔلیٖل آسہِ، تَتھ چھُ یی، یہِ چھُنہٕ کُنہِ جایہِ ثٲبِت۔ گوٚو اِنسان، بہٕ چھُس تۄہہِ پَنٕنۍ مِثال دِژ نہٕ مےٚ اَمہِ باپَتھ کینٛہہ کہِ کانٛہہ ما سَمجھِ یہِ دَپان آسہِ کیٛاہ تام، ہیوٚچھ کٔمۍ تام مےٚ سۭتۍ۔ البتہ اتنا ہے، اتنا ہے، اگر گۄناہ گارٕے چھُس، یُس مےٚ سۭتۍ پَکہِ، اگر نہٕ پانہٕ نعت لیکھٕنۍ ہیٚچھِ، پَرُن چھُ ہیٚچھان۔ پَرُن چھُ۔ بہٕ چھُس ٹوٹے پھوٹے الفاظ وغیرہ کینٛہہ جمع کران، لیوٗکھُم کلام۔ مگر پران چھُس بہٕ اکثر آسان أکسٕے اَندِ، بیٚیِس اَندِ۔ یُس مےٚ نِش چھُ بیٚہوان، یہِ تہِ چھُ نعت شریف مےٚ سۭتۍ گُنگُناوان برابر۔ لہذا توتہِ میلٮ۪س نعت شریفٕکۍ بند جوڑا پرنُک توفیق۔ یِتھے کٔنۍ پکہِ وۄنۍ امام صٲبس۔ اتہِ کیٛاہ ہیٚچھِ؟ دعائے قنوت کرٮ۪س یاد؟ آیت الکرسی کرٮ۪س یاد؟ تکبیر تحریمہ ہیٚچھنایہِ سیوٚد، رکوع ہیٚچھنایہِ، سجود۔ گوٚو کانت کا ہُنر میلٮ۪س اگر یہِ کٲنٛسہِ دیندارس سۭتۍ پکہِ۔ مگر یہِ ہُنر میلٮ۪س نہٕ بُرٲیی ہٕنٛز۔ بولیے۔ لہذا اگر یہِ شرابن سۭتۍ پوٚک، ژےٚ چھُے مالہِ خیال کرُن۔ یِم بچہِ ما میون ما بنہِ پگاہ شراب، یہِ ما یی شرابن سۭتۍ گنٛدراونہٕ۔ کیازِ 95% لُکھ چھِ نقال، ییٚمِس سۭتۍ پکن، أمِس سۭتۍ چھُ یِمن کمپٹیشن ہیوٗ لگان۔ دپان، یہِ چھُ یہِ کٲم کران، بہٕ گژھٕ أمِس اتھ کامہِ منٛز برونٛٹھ۔ أمِس منٛز چھُ تاثیر، أمِس یار سُنٛد ضروٗر پٲدٕ گژھان۔ لہذا ژےٚ چھُے پننہِ جایہِ خیال کرُن۔ اتھ رٕتِس تربیتس منٛز اولاد سٕنٛدِس، أمۍ سُنٛد یار تہِ چھُے وٕچھُن، یہِ یار کمہِ آیہِ۔ أمۍ سُنٛد یہِ یار تہِ چھُے وٕچھُن، اما یہِ یار کمہِ آیہِ چھُ؟ کیازِ میانیو عزیزو، میانیو بزرگو، امام غزالی فرماوان رحمت اللہ تعالی علیہ فرماوان، بُرٕ یار چھُ، بُرٕ یار چھُ شیطان سٕنٛدِ کھۄتہٕ آسان خطرناک۔ بُرٕ یار چھُ، بُرٕ یار چھُ شیطان سٕنٛدِ کھۄتہٕ تہِ ڈینجرس، تہنٛدِ کھۄتہٕ تہِ خطرناک، تہنٛدِ کھۄتہٕ بوٚڑ دُشمن چھُ یہِ۔ بس کِتھ کٔنۍ؟ امام غزالی فرماوان رحمت اللہ تعالی علیہ، دپان، یہِ بُرٕ یار چھُے، یہِ بُرٕ یار چھُے شیطان سٕنٛدِ کھۄتہٕ بوٚڑ دُشمن تہِ آسان۔ کیازِ شیطان چھُے ژےٚ مٲیِل کران گۄناہس کُن، مگر ژٕ چھُکھ واریاہ لٹہِ مٲیِل گٔژھِتھ تہِ گۄناہ نِش پنُن پان بچاوان۔ گۄناہس کُن چھُ یہِ رغبت دِوان، ژٕ چھُکھ توتہِ پنُن پان واریاہ لٹہِ بچاوان۔ مگر دپان، یہِ بُرٕ یار چھُے اَہَنٛدِ کھۄتہٕ بوٚڑ دُشمن، یہِ چھُے نہٕ یَلہٕ ترٛاوان، یہِ چھُے پانس سۭتی ژےٚ یہِ گۄناہ کرناوان۔ یہِ چھُے نہٕ یَلہٕ ترٛاوان۔ یہِ بُرٕ یار چھُے شیطان سٕنٛدِ کھۄتہٕ تہِ خطرناک۔ یہِ چھُے شیطان سٕنٛدِ کھۄتہٕ تہِ بوٚڑ دُشمن۔ شیطان چھُے ژےٚ بس گۄناہس خٲطرٕ مٲیِلٕے یوتن بناوان، مگر یہِ بُرٕ یار چھُے گۄناہ کرناوان، چھُے یَلہٕ ترٛاوان۔ لہذا چھُے پننہِ جایہِ ژےٚ خیال کرُن۔ عزیزا، یِم یارا چھِ پہچان بنان، عزیزا، یِم دوسا چھِ پہچان بنان، یِم چھِ ژےٚ پنُن پیروکار بناوان۔ توے عربی شاعر اکھ فرماوان، فرمان، عن المرء لا تسأل وسل عن قرینہ۔ دپان اگر کٲنٛسہِ متعلق چھے زان کرٕنۍ، معلومیت چھے حٲصِل کرٕنۍ، تٔمۍ سُنٛد ناو ؤنۍزِ نہٕ کینٛہہ۔ سرفراز صٲبس چھُ عبید صٲب یار۔ مثال۔ ژےٚ چھُے دَپُن کٲنٛسہِ سرفراز صٲبُن بوٗزُم ناو، نہ حظ مےٚ وَن تہٕ یہِ کَمہِ آیہِ؟ مگر دٲنِشو ووٚن، عٲقلو ووٚن، دوٚپُکھ، نہ، نہ، اگر سرفراز چھُے معلوٗم کرُن، سرفراز صٲبُن ایڈریس ؤنۍزِ نہٕ لوٗکن کینٛہہ۔ ژٕ ؤنۍزِ کٲنٛسہِ، دٔپِس، سرفراز صٲبس چھا کانٛہہ یار؟ کیٛاہ ؤنۍزِ؟ تٔمِس چھا کانٛہہ یار؟ تٔمِس عبید صٲب۔ اہن حظ، وۄنۍ؟ ییٚمۍ عربی، ییٚمۍ شٲعرن کیٛاہ ووٚن؟ دوٚپُن، عن المرء لا تسأل وسل عن قرینہ۔ دپان، ییٚمۍ سٕنٛز ژےٚ زان آسی حٲصِل کرٕنۍ، تس متعلق پرٛژھزِ نہٕ لوٗکن، بلکہِ تہنٛدِس یارس متعلق پرٛژھزِ لوٗکن۔ وۄنۍ اگر ژٕ کٲنٛسہِ وَنکھ، سرفراز صٲب، سُہ زن اوس مےٚ خاص۔ اگر مےٚ منٛز کانٛہہ بُرٲیی ٲس، سُہ وَنی نہٕ ژےٚ۔ سرفراز صٲب زانن حظ؟ اہن حظ۔ نہ حظ، مےٚ ووٚن تٔمِس کُس یار؟ پھلٲنۍ حظ۔ مےٚ ووٚن تہٕ سُہ یارا کیٛاہ؟ ژےٚ چھُے نہٕ وۄنۍ میون وَنُن، معلوٗم کَسُن چھُ کَرُن؟ میون؟ مگر ژٕ کَسُن چھُکھ معلوٗم کَرُن؟ ہے، مےٚ ؤنۍ تو، یہِ عبید صٲبٕے چھُ یہِ کیُتھ؟ بہٕ روزن کتہِ تام، بہٕ روزن کتہِ تام۔ مگر عٲقلو ووٚن، دوٚپُکھ، أہنٛدِس یارس مُتعلقٕے پرٛژھ۔ یار کیُتھ چھُ؟ سُہ چھا ٹھیٖکھٕے صٲب؟ اللہ، اللہ۔ بلال صٲب چھا، یہِ چھا ٹھیٖکھٕے؟ منظور صٲب چھا، یہِ چھا ٹھیٖکھٕے؟ ہے، یِم آسہٕ تٔمِس سۭتۍ وۄتھان بیٚہوان۔ اہن حظ۔ تِم چھا ٹھیٖک؟ سنیے، سنیے، بہت بڑی بات، بڑی بات، بڑی بات۔ فرماوان تُہۍ مہٕ پرٛژھِو تس مُتعلق، ییٚمۍ سٕنٛز تۄہہِ زانکٲری چھو حٲصِل کرٕنۍ۔ تیٚلہِ کیٛاہ دپان؟ تُہۍ پرٛژھِو تِہنٛدٮ۪ن یارن مُتعلق۔ کیٛازِ؟ فکل قرین بالمقارن یقتدی۔ فرماوان ہر کانٛہہ یار چھُ پننِس یار سُنٛد آسان پیروکار۔ یعنی اگر عبید صٲبس منٛز تُہۍ رٕتۍ عادات وٕچھِو، دٔپۍزیو سرفراز صٲب چھُ ٹھیٖک، تٔمِس چھُ یار ٹھیٖک۔ ییٚمِس سۭتۍ سُہ زیادٕ ٹایم گُزاران چھُ، یہِ چھُ اصل، لہذا سُہ تہِ آسہِ نہٕ خراب۔ چھُ عقل منٛد۔ ییٚمِس سۭتۍ سُہ زیادٕ ٹایم چھُ گُزاران، ییٚلہِ یہِ یار اصل چھُ، سُہ آسہِ نہٕ خراب۔ بس۔ میلے تٔمۍ سٕنٛز ذات۔ اب سنیے میانیو عزیزو، میانیو بزرگو، ییٚلہِ تۄہہِ کانٛہہ آسِوٕ معلوٗم کرُن، تِہنٛدِس یارس مُتعلق پرٛژھزیو۔ اگر یار تۄہہِ ٹھیٖک باسیو، دٔپۍزیو، ییٚمۍ سٕنٛز وۄنۍ زان ٲس حٲصِل کرٕنۍ، سُہ چھُ پانہٕ پانے ٹھیٖک۔